السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز بناوو أسۍ آز نُنر۔ نُنر أنۍ اَسہِ پننہِ وارِ منٛز۔ نُنر چھِ اکھ سُہ سبزی یُس پانے چھِ کھسان، یہِ چھِنہٕ وَونہٕ یِوان کینٛہہ۔ نُنرِ چھِ نُنر ناو مےٚ باسان تَوَے پیوٚمُت، تِکیٛازِ یَتھ چھُ نوٗن نیران اورَے، اس لیے چھِ پٮ۪وان یَتھ کَمٕے نُنہٕ پیٖنٛتہِ ہن ترٛاوٕنۍ تہٕ اَتھ چھُ نوٗن گژھان برابر۔ نُنرِ چھِ میڈِسنل ویلیوٗ تہِ۔ برٛونٛہہ کالہِ چھِ لُکھ ٲسمٕتۍ یہِ نُنر ہۄکھناوان۔ پتہٕ چھِ ٲسمٕتۍ نو روزُک دۄہ کالے رنان، صُبحٕچ لٹہِ چھِ ٲسمٕتۍ نُنر تہٕ تُرُن بتہٕ کھٮ۪وان۔ تِمن اوس صحت ہن تہِ آسان جان تہٕ بیٚیہِ ٲس تِمن آسان ہٮ۪متھ تہِ، ہٮ۪کتھ تہِ۔ تِمن ٲس تتھ دورس منٛز زیادَے پہنتھ محنت آسان، تَمے مُطٲبِق ٲسۍ تِم پننہِ صحتُک تہِ خیال تھاوان تہٕ کٲم تہِ ٲسۍ ہٮ۪کان کٔرِتھ، پنٕنۍ پرٛٮ۪تھ کانٛہہ ذِمہٕ دٲری ٲسۍ ہٮ۪کان نِبٲیِتھ۔ نُنر ژارن بہٕ گۄڈٕ۔ یَتھ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ پَنہٕ تُلۍ آسان، دَنہِ ییٚمچہِ چھِنہٕ رَننہٕ یِوان کینٛہہ۔ نُنر رَنٕنۍ چھِ واریاہ سہل۔ یہِ چھِ سادٕ پٲٹھۍ یِوان رَننہٕ تہٕ زیادٕ مصالہٕ تہِ چھِنہٕ اَتھ منٛز یِوان استعمال کرنہٕ کینٛہہ۔ یِم مٲرۍ مٕتۍ پَنہٕ تُلۍ چھِ یَتھ۔ یِم پَنہٕ تُلۍ چھِ پٮ۪وان ژَٹٕنۍ، دٔنۍ چھِ پٮ۪وان ژھٕنٕنۍ ترٛٲوِتھ۔ یعنی کہِ ییٚمہِ نُنرِ ہِنٛدۍ یِم پَنہٕ تُلی یٲتۍ چھِ یِوان رَننہٕ۔ بیٚیہِ یُس یَتھ یہِ لٲو دانہِ رَس چھِ آسان، ییٚکیٛاہ یِتھ کٔنۍ، یہِ تھوڑا دٔنۍ چھِ اَتھ گژھان سۭتۍ، مگر موٚٹ دٔنۍ چھَنہٕ یَتھ سۭتۍ گژھان کینٛہہ۔ موٚٹ دٔنۍ چھِ ترٛاوٕنۍ کَٹَس، نَتہٕ چھِ ترٛاوٕنۍ ژھاوجہِ۔ تٔمۍ سُنٛد نفس تہِ چھُ برنہٕ یِوان۔ مےٚ چھُ بوٗزمُت یِتھ کٔنٮ۪تھ زَن پَلوَن چھِ ترٛاوان ؤریَس پٮ۪ٹھ أتٕر، یِم تُلِتھ پَلو آسَن، ٹرٛنٛکَن منٛز آسَن، لاکرَن منٛز آسَن، تِمَن چھِ أسۍ أتٕر ترٛاوان، پَتہٕ چھِ تِمَن ہردٕ کَنۍ تاپھ دِوان، پَتہٕ چھِ بیٚیہِ تھاوان بنٛد۔ دَپان تِتھَے کٔنۍ چھِ اِنسان سٕنٛدِ جِسمہٕ باپَتھ یہِ نُنَر اَہَم۔ کم سے کم گژھِ ؤریَس منٛز اَکہِ لَٹہِ یہِ نُنَر کھیٚنۍ۔ نُنَر مۄکلٲو مےٚ ژٲرِتھ، وۄنۍ کَڑٕ بہٕ یَتھ چھَکھَن وَکھَن تہٕ تَمہِ پَتہٕ کَرَن بہٕ یہِ تیار۔ وۄنۍ کَڑٕ بہٕ یَتھ نُنرِ چھۄکھ۔ بسم اللہ الرحمن الرحیم۔ یہِ ترٛاوَن بہٕ یَتھ سَرپوشَس منٛز۔ اَتھ ترٛاوٕ بہٕ یہِ آبہٕ ہن۔ بسم اللہ۔ یَتھ کَڑٕ بہٕ یِتھ کٔنۍ چھۄکھ ہن۔ بہٕ تُلہٕ ییٚمہِ آبہٕ منٛز اَکھ اَکھ بوٚک تہٕ ترٛاوٕ ٹوٗکرِ منٛز۔ وۄنۍ کَڑٕ بہٕ یَتھ یِتھَے کٔنۍ بیٛاکھ چھَکھ ہن تہِ۔ ترٛاوَن بہٕ بیٚیہِ یَتھ سرپوشَس منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بیٛاکھ چھَکھ ہن۔ نُنَر چھِ وارِ ڈوریو مٔنٛزۍ آسان، یعنی کہِ سبزی ڈوریو مٔنٛزۍ، مرژٕوانٛگن کُلیو مٔنٛزۍ، وانٛگن کُلیو مٔنٛزۍ، بنٛد گوٗپی کُلیو مٔنٛزۍ، ہاکہٕ ڈوریو مٔنٛزۍ چھِ کھسان یہِ نُنَر پانَے۔ آز کل چھُ نُنرِ ہُنٛد سیٖزن۔ تُہۍ تہِ رٔنۍزیو ضروٗر نُنَر۔ یہِ چھِ صحتہٕ باپتھ سٮ۪ٹھاہ مُفیٖد۔ نُنَر چھِ آز کل سبزی فروشن نِش تہِ بنان۔ نُنَر مۄکلٲو مےٚ چھٔلِتھ۔ وۄنۍ تھاوَن بہٕ یَتھ سرپوشَس منٛز یہِ ٹوٗکٕر، تانٮ۪تھ پَشپہِ یَتھ یہِ آب ہن۔ یہِ گژھِ تھوڑا خۄشِک۔ وۄنۍ سٔنٛدراو بہٕ اوٚکژٲرِس تھٔر۔ بسم اللہ الرحمن الرحیم۔ لیٚج چھِ خۄشِک، لیٚجہِ منٛز ترٛاوٕ بہٕ تِلہٕ کرٛوٚنٛڈ اکھ۔ بسم اللہ الرحمن الرحیم۔ پلیٹس پٮ۪ٹھ چھُ مےٚ نیوٗمُت زِرۍ چمچہٕ اکھ لۄکُٹ، لۄکٹہِ گنٛڈُک اوٚڑ گنٛڈٕ، بیٚیہِ چھِ مےٚ رُہنہٕ پھٔلۍ زٕ ژور نِمٕتۍ کترٲوِتھ۔ یِم ترٛاوٕ بہٕ اَتھ تیٖلَس پٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ یہِ گنٛڈٕ اوٚڑ، بیٚیہِ یِم رُہنہٕ پھٔلۍ، یِمَن چھِ مےٚ زٕ زٕ حِصہٕ کٔرمٕتۍ۔ بیٚیہِ زِرۍ چمچہٕ اکھ یَتھ تیٖلَس پٮ۪ٹھ۔ اَتھ دِمہٕ بہٕ کھَلَن۔ گنٛڈٕ تہٕ رُہن آو تَلنہٕ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یہِ نُنَر، یہِ ترٛاوٕ بہٕ اَتھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ مےٚ ترٛوو اَتھ اَکھ کرٛوٚنٛڈ تیٖل، تُہۍ ہیٚکِو اَتھ زیادٕ تہِ ترٛٲیِتھ، پنٛنہِ مِزاز مُطٲبِق ترٛایہِ اِنسان تیٖل، یَس یُتھ پَسنٛد آسہِ۔ یَتھ دِمہٕ بہٕ تھوڑا سا کھَلَن کھَلَن 1-2 مِنٹَن۔ مےٚ چھِ نُنہٕ لۄکٹہِ چمچہٕ سۭتۍ اَکھ چمچہٕ ترٛوومُت یَتھ ڈَکنَس منٛز۔ یہِ نُنہٕ رَس ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بسم اللہ۔ یَتھ دِمہٕ بہٕ کھَلَن کھَلَن۔ یَتھ ہیوٚتُن آب ہیوٗ نیرُن تھوڑا۔ وۄنۍ تھاوٕ بہٕ یَتھ ڈَکنہٕ 1-2 مِنٹَن۔ بسم اللہ الرحمن الرحیم۔ ییٖتِس کالَس اَتھ آب ہن نیرِ، 1-2 مِنٹَن، زیادٕ ٹایمَس نہٕ کینٛہہ۔ 2 مِنَٹ گٔے، وۄنۍ تُلہٕ بہٕ یہِ ڈَکنہٕ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ چھُ وۄنۍ آب درٛامُت۔ یَتھ چھُ رَس نیران اورَے، یَتھ چھُنہٕ یورٕ آسان رَس ترٛاوُن کینٛہہ، نہ چھُ یَتھ آسان رَس کَرُن، یہِ چھُ خۄشکی خۄشکی آسان تھاوٕنۍ۔ وۄنۍ کَرٕ بہٕ کٲم، بہٕ ترٛاوٕ اَتھ یہِ مَرژٕوانٛگَن ہَن اوٗرۍ۔ بسم اللہ الرحمن الرحیم۔ بیٚیہِ چھِ مےٚ لۄکٹہِ چمچہٕ سۭتۍ یہِ لیٚدرِ چمچہٕ اکھ، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ چھِ یہِ بٲدیان چمچہٕ اکھ، یہِ ترٛاوٕ بہٕ اَتھ۔ وۄنۍ دِمہٕ بہٕ اَتھ کھلن کھلن۔ یہِ چھِ أتھۍ آبہٕ قطرٕنۍ پٮ۪ٹھ تیار کَرُن، یُس اَتھ اورٕ درٛاو۔ یہِ چھِ بِلکُل جلدی سٮ۪نان، اَتھ چھُنہٕ رَس وَس آسان کَرُن کینٛہہ۔ اَتھ چھِ ژیوٚٹ آسان بَناوُن، خۄشکٕے خۄشکٕے ژیوٚٹ چھِ کھٮ۪وان بَتَس سۭتۍ، یہِ چھُ بَڑٕ مَزٕدار لَگان۔ یَتھ چھِ مےٚ یِتھَے کٔنۍ کھلن کھلن دِتھ یہِ آبہٕ قطرٕ ہن ژَمراوٕنۍ تہٕ أتی گژھِ یہِ تیار۔ یہِ سبزی چھِ شہرو گام آسان۔ نایاب سبزی چھَنہٕ یہِ کینٛہہ، البتہ اَمیُک چھُ اَکھ سیٖزن آسان، سُہ سیٖزن چھُ آزٕ شروٗع گوٚمُت۔ کینٛہَن رٮ۪تَن چھِ یہِ روزان لٲو لٲو تہٕ پَتہٕ چھِ یہِ کھٮ۪نہٕ یِوان، رَننہٕ یِوان۔ پَتہٕ چھِ یہِ ہردَس کُن تہِ آسان، تھوڑا آسان درٛٲنٛٹھ پَہنَتھ گٔمٕژ۔ آز کَل چھِ شوقہٕ سان رَنان۔ یہِ چھِ ہۄکھناونہٕ تہِ یِوان۔ ہۄکھناونہٕ باپَتھ چھُ مگر اَتھ اَکھ خاص طریٖقہٕ۔ پَتہٕ چھِ یِوان یہِ وَنٛدَس خٲطرٕ تھاونہٕ۔ یِتھ کٔنۍ مےٚ تۄہہِ گۄڈَے ووٚن، برٛونٛہہ کالہِ چھِ نوروزُک دۄہ ٲسمٕتۍ نُنَر تہٕ تُرُن بَتہٕ کھٮ۪وان صُبحٲے صُبحٲے۔ یہِ مٲنۍتو تُہۍ، تِم چھِ ٲسمٕتۍ ؤریَس پٮ۪ٹھ یہِ اَکہِ قٕسمہٕ دوا ڈوز کھٮ۪وان۔ تیٖژاہ چھِ یہِ صحت خٲطرٕ مُفیٖد۔ برٛونٛہہ کالِکۍ لوٗکھ ٲسۍ سیٚدۍ سادٕ، مگر تِمَن کۭژاہ نالیج چھِ ٲسمٕژ، تِمَن کۭتیٛاہ راز چھِ ٲسمٕتۍ پَتہ پرٛٮ۪تھ کُنہِ چیٖزَس مُتعلِق۔ تَمے مُطٲبِق چھِ تِم پَتہٕ اِستعمال ٲسمٕتۍ کَران۔ تِم ٲسۍ تہِ صحت مند، شوٚد شوٚد ٲسۍ کھٮ۪وان۔ آز کل چھِ کھٮ۪وان أسۍ مِلاوٹہٕ دارٕے زیادٕ پَہَن، تِکیٛازِ بیٚیہِ چھُنہٕ اَسہِ وٕنکٮ۪ن سادٕ کھیوٚن پَسنٛد کینٛہہ۔ أسۍ چھِ ناٹہٕ بَتَے وٕنکٮ۪ن زیادٕ پَہَن کھٮ۪وان، گۄشتاب، رِستہٕ، کَبابٕے گژھن زیادٕ پَہَن آسٕنۍ۔ برٛونٛہہ کالہِ چھِ سبزی ٲسمٕتۍ کھٮ۪وان زیادٕ۔ وۄنۍ ییٚلہِ ماز کھٮ۪وان تہٕ کٲشُر کۄکَر پوٚت، کٲشرِ کۄکرُک شولہٕ رَس چھِ ٲسمٕتۍ کھٮ۪وان۔ کٲشرِس کَٹہٕ سٕنٛدِس مازَس، کۄکرٕ سٕنٛدِس مازَس چھُ الگٕے لطفا تہِ گژھان۔ آز کل چھِ أسۍ زیادٕ پَہَن روگنی کھٮ۪وان۔ سادٕ غذا چھِنہٕ کھٮ۪وان کینٛہہ، خاص کر وٕنکٮ۪نٕچ نٔو پُے، یِم چھِنہٕ سادٕ غذا کران پَسنٛد کینٛہہ۔ ییٚمہِ کِنۍ وٕنکٮ۪ن سٲنۍ صحت تہِ چھِ مُتٲثِر گٔمٕتۍ۔ اللہ تعالیٰ بخشِن سارنٕے صحت پنٛنہِ قۄدرت کہِ پاسہٕ۔ تۄہہِ تہِ، اَسہِ تہِ، کُلہِ اُمتانَس، کُلہِ کاینات کٮ۪ن چٔرِندَن، پٔرِندَن، کیٚمٮ۪ن، کرٛیٖلَن، جانوَرَن، وُڈوٕنٮ۪ن جانوَرَن، زٔمیٖنی جانوَرَن، جنٛگلی جانوَرَن، پالتوٗ جانوَرَن، اللہ تعالیٰ کٔرِن یَتھ ہَوہَس تہِ شفا عطا، زٔمیٖنَس تہِ کٔرِن شفا عطا، آسمان تہِ ؤسِن شفا۔ اللہ تعالیٰ کٔرِن سٲنۍ تکلیٖف دوٗر، بٮ۪مارٮ۪ن کٔرِن شفا، کُلہِ کاینات چٮ۪ن بٮ۪مارٮ۪ن کٔرِن شفا، بٮ۪مارٮ۪ن کٔرِن اللہ تعالیٰ پَنُن غٲبی شفا۔ تِکیٛازِ شفا دِنہٕ وول چھُ اللہ تعالیٰ پانَے۔ تۄہہِ سۭتۍ کٔر مےٚ کَتھ کَتھ تہٕ نُنَر تہِ گٔیہِ تیار۔ وۄنۍ وٕچھٕ بہٕ یَتھ نوٗن، بہٕ وٕچھٕ نُنرِ کیُتھ مَزٕ گوٚو۔ تٔلیُن چھُ سا برابر گوٚمُت، ٹیسٹ کیُتھ گوس، نوٗن کیُتھ گوس۔ بسم اللہ الرحمن الرحیم۔ یَتھ وٕچھٕ بہٕ وۄنۍ نوٗن۔ نُنَر چھِ گٔمٕژ سپیشَل، البتہ أکِس دۄن مِنٹَن چھِ وٕنہِ اَتھ بیٚیہِ دیُن پاکھ۔ نُنَر گٔے تیار۔ 2 مِنٹو بجاے دیُت مےٚ یَتھ 4 مِنٹَن بیٚیہِ تٔلیُن۔ تُہۍ وٕچھِو نُنَر کِژھ گٔے۔ اَتھ کوٚر مےٚ پوٗرٕ سورُے آب خۄشٕک۔ یورٕ ترٛوو نہٕ مےٚ اَتھ آب کِہیٖنۍ، اَتھ چھُ اورَے نیران آب۔ یہِ آبہٕ ہن گژھِ اَتھ سٲرٕے خۄشٕک گژھٕنۍ، یہِ چھِ أتھۍ آبہٕ ہن پٮ۪ٹھ تیار گژھان۔ ٹماٹرن ہٕنٛدۍ پٲٹھۍ گژھِ اَتھ تیٖل نیرُن واپس، تَمیُک مطلب گوٚو نُنَر گٔے تیار اَصٕل پٲٹھۍ۔ اگر اَڑلیٚجی تیار کَرو، تیٚلہِ چھُنہٕ اَتھ کٕہٕنۍ ٹیسٹ گژھان۔ اَتھ گژھِ پوٗرٕ تٔلیُن لَگُن، ییٖتِس کالَس یہِ خۄشٕک گژھِ، اَتھ نیرِ تیٖل۔ تَمہِ برٛونٛہہ گژھِ نہٕ یہِ گَگہٕ پٮ۪ٹھ والٕنۍ۔ اگر تُہۍ گیسَس پٮ۪ٹھ رٔنِو یا ہیٖٹرَس پٮ۪ٹھ رٔنِو، یہِ گژھِ لو فٕلیم پٮ۪ٹھ رَنٕنۍ۔ ہَنہِ ہَنہِ لَگہِ اَتھ پاکہٕ ہن، رَس نہٕ ژَمٮ۪س۔ رَس ترٛوو نہٕ مےٚ یَتھ یورٕ کینٛہہ، بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ، رَس درٛاو اَتھ اورَے۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کَڑٕ بہٕ یَتھ پیالَس منٛز یہِ۔ وٕچھتو، یورٕ أنۍ مےٚ اَکھ ٹوٗکٕر نُنَر، اورٕ درٛاے اَتھ یہِ اَکھ رَژھ۔ مگر لطف تہِ چھُ اَتھ بَڑٕ زبردست گوٚمُت۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ انشاء اللہ الرحمن، آیندٕ یِمو بیٚیہِ تُہنٛز فرمٲیشہِ ہٮ۪تھ تُہنٛدِس خدمتس منٛز۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہس حوالہٕ۔ اللہ نگہبان۔